خدا شاهده من نمی‌دونستم رهبر نماز می‌خونه. یہِ شخص چھُ یَتھ منٛز وَنان کہِ مےٚ ٲس نہٕ پَیی رہبر معظم سید علی خامنہ ای تہِ چھُ نٮ۪ماز پَران۔ بیٚیہِ چھُ یَتھ منٛز وَنان، مےٚ ٲس پَتہ یہِ چھُ امام حسین علیہ السلامَس خلاف۔ اکثراً ییٚلہِ أسۍ شیعہ امام علی علیہ السلام سٕنٛدِ دورٕچ کَتھ چھِ کَران، أسۍ چھِ وَنان، ییٚلہِ امام علی علیہ السلام مسجد منٛز شہیٖد آیہِ کرنہٕ، کینٛہہ لُکھ ٲسۍ وَنان، امام علی علیہ السلامَس تہٕ مسجد کیٛاہ کٲم؟ امام علی علیہ السلامَس تہٕ نٮ۪مازِ کیٛاہ کٲم؟ اَسہِ پٮ۪ٹھ چھُ اشکال یِوان کرنہٕ کہِ یہِ چھا بنان کہِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس پتن ییٖتیٛاہ عظیٖم شخصیت، ییٖتیٛاہ فضٲیل تھاون وول شخص آسہِ یوٗتاہ مظلوٗم؟ یہِ چھا بنان پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدۍ تربیت شدہ افراد کرن یِژھ غلطی؟ أزکِس یتھ دورس منٛز، یتھ سوشل میڈیا کِس دورس منٛز، یتھ منٛز یہِ شخص اکہِ سٔرچہِ سۭتۍ امام علی خامنہ ای سٕنٛز سارے لایفہِ ہٕنٛز ڈِٹیل پٔرِتھ ہیٚکہِ ہے، مگر یتھ وقتس منٛز تہِ چھُ یہِ ونان کہِ مےٚ ٲس نہٕ پَیی شہیٖد خامنہ ای اوس نٮ۪ماز پران۔ بہٕ اوسُس دپان، یہِ چھُ امام حسین علیہ السلامس خلاف۔ تاریخ چھُ تکرار گژھان، افسوس چھُ تمہِ ساتن گژھان، اکھ کافر چھُ رہبر سٕنٛدِس جنازس نزدیٖک یِتھ تٔمِس رہبرس خراج عقیدت پیش کران، مگر سٲنۍ مُسلمان چھِ رہبر سٕنٛدِس شانس منٛز گُستٲخی کران۔ پوٚزُے چھُ ایرانُک اکھ سکالر ونان، یتھ اُمتس لگن وُنہِ 500 ؤری رہبر سمجھنس۔ انسان کو بیدار تو ہو لینے دو، ہر قوم پکارے گی ہمارے ہے حسین۔